اے بور ہے گٔیے، کیٛاہ ہے کَرہو؟ کَرِ أمِس تنہا مۄنٛڈَس فون۔ آ، تام ہے پھاٹرٲو تٔمۍ سٕے وٲنِج۔ پَکہِ، پَکہِ۔ فون ہا چھُ یا۔ ہیلو، ہیلو، وۄنۍ کیٛازِ کوٚرُتھ فون ہے؟ تنہا، مےٚ ٲس یاد چٲنۍ یِوان، اَوَے کوٚرمَے فون۔ کیٛاہ چھَکھ وَنان زُوا؟ بَلاے لَگَے۔ یاد ٲسٕے یِوان۔ اَمیُک مطلب گوٚو ژےٚ اوسُس بہٕ مٔشرومُت، گوٚو نَے؟ بہٕ کیٛازِ مٔشراوہو ژٕ تنہا شوکت؟ مےٚ وَن، بہٕ کیٛازِ مٔشراوٕ ژٕ؟ ہے بے وفا، ژٕ کَمہِ موٗجوٗب چھَکھ بیٚیہِ پھیٖرِتھ آمٕژ؟ وۄنۍ نے چھِنہٕ تنہا شوکتس پرٛٲنۍ زخم بلیمٕتۍ۔ وۄنۍ درٛایکھ نوٗن زخمن چھکنہِ تہِ نہٕ شرٛاکھ دِمے زخم بیٚیہِ دِنہٕ خٲطرٕ۔ بہٕ نہ چھَس نہٕ پھیٖرِتھ آمٕژ کینٛہہ، ژےٚ سۭتۍ کُس تھایہِ نتہٕ؟ اوہو، بہٕ ٲسے اَمہِ موٗجوٗب فون کران، مےٚ دوٚپ بہٕ وَنَے، مےٚ چھُ خانٛدر، ژٕ تہِ ییٖزِ۔ زُوا، مگر مٲنٛز مے أنۍزٮ۪ن کِہیٖنۍ۔ کیٛازِ؟ بہٕ مارے پنُن پانے۔ یُس مےٚ خوٗن یی نا، سُے رلٲوزِ مٲنٛزِ منٛز۔ بٔلۍ کوٚرُے ژےٚ مےٚ فون، ژےٚ لٲجِتھ اورٕ ذِکٕر وَنٕنۍ۔ زُوا، مےٚ ووٚن دِلس، دوٚپمَس، یہِ ما آسُن یاد کران۔ دِلن چھِ بہٕ کیٛاہ ووٚنُم؟ دوٚپنم، یہِ چھے ژےٚ شاہس منٛز بسان، ژٕ ما آس شاہٕے نِوان۔ تَلَے لگٲے نہٕ بلیک لسٹس منٛز، ژھٕن ژٕ بلاے۔ تنہا، مےٚ ژوٚٹ نَے فونٕے، ژٕ اوسُکھ وَنان پیار اندھا ہوتا ہے۔ میانہِ زُوا، سُہ وقتا مۄکلیو۔ آز ہا چھِ محبت تیٚلہِ گژھان، ییٚلہِ مال دولت چھِ وٕچھان، أتی چھِ محبت گژھان۔